قابل قدر بزرگان دین و ملت، نوجوانان ملت اسلامیہ، حسب روایت دوٗر و نزدیٖک پٮ۪ٹھ تشریف انن والیو، خوش نصیب تہٕ باوقار مسلمانو، عزیز بچو، پردٕ نشین خواتین و حضرات، معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فجزاکم اللہ احسن الجزاء فی الدنیا والآخرہ۔ تمام تعریف، حمد تہٕ ثنا اللہ تعالیٰ سٕنٛدِس ذاتِ قدرتس کُن، ییٚمۍ اللہ تعالیٰ ہن اسہِ سارنٕے مسلمانن بیٚیہِ اکہِ مرتبہِ یتھ ماہِ محرم الحرام کِس ژوٗرمِس جمعہس پٮ۪ٹھ یِکوٹہٕ جمع گژھنُک توفیق عنایت فرمو۔ حمد و ثنا پتہٕ بٔنِن تُہنٛدِ تہٕ میانہِ طرفہٕ ادب و احترام سان بے شمار درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ اقدسِ احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس بابرکت ذاتِ گرامیس پٮ۪ٹھ۔ یتھ ماہِ محرم الحرامس اندر تمہِ سلسلہ وار مضموٗنُک تذکر کرُن، ییٚمہِ سلسلہ وار مضموٗنُک بنیٲدی ناو چھُ واقعہ کربلا۔ اتھ موضوعس پٮ۪ٹھ سپدے تۄہہِ برونٛہہ کنہِ واریاہ تِم علمی، مدلل تہٕ مستند خطابات، یِم علمی، مدلل تہٕ مستند خطابات تۄہہِ سماعت کٔرِوٕ تہٕ تۄہہِ کوٚروٕ اکتسابِ فیض حٲصِل۔ یہِ موضوع چھُ اکھ وسیع تہٕ تاریخی مضموٗن اکھ، ییٚمہِ کِس ہر پہلوس پٮ۪ٹھ أکِس انسان سٕنٛدِ خٲطرٕ چھُ اکھ درسِ ہدایت تہٕ درسِ عبرت میلان۔ بہٕ چھُس تُہنٛدِس خدمتس منٛز عرض کران کہِ ییٚلہِ حضرت امام حسین، محبتہٕ سان ؤنِو بڑِ بڑِ، رضی اللہ تعالیٰ عنہ، یِم وٲتۍ بنفس نفیس میدانِ کربلاہس اندر۔ پتہٕ سپدیو اتھ میدانِ کربلاہس اندر جنگُک آغاز۔ لیکن اتھ کربلہٕکِس مٲدانس منٛز وٲتِتھ چھُ اسہِ تِمن سارنٕے تاریخی کتابن پھیُر دیُن، یِمن تاریخی کتابن اندر امہِ واقعہٕکۍ تِم مستند مدلل تہٕ مفصل دلٲیل موجود چھِ۔ اگر أسۍ کتھ کرو تاریخ الامم والملوکٕچ یا الکامل فی التاریخ یا البدایہ والنہایہ یا تاریخ ابن خلدون، تاریخ الخلفاء، خلافت و ملوکیت، طبقات ابن سعد، الغرض تِمن مستند تاریخی کتابن ہٕنٛز کتھ کرو، یِمن مستند کتابن اندر یہِ واقعہ کربلا چھُ آمُت نقل کرنہٕ، تیٚلہِ چھُ اسہِ میلان ژۄن کتھن ہُنٛد جواب یِمو تاریخی کتابو سۭتۍ۔ اکھ جواب کہ ییٚلہِ حضرت امام حسین رضی اللہ تعالیٰ عنہ وٲتۍ میدان کربلاہس اندر، تہٕ یِمن سۭتۍ کۭتیاہ اصحاب، اہل بیت، مستورات، لۄکٕٹۍ بچہِ یا نوجوان ٲسۍ سۭتۍ۔ پتہٕ کۭتیاہ گٔے امہِ منٛز شہید تہٕ واپس کۭتیاہ آے؟ یِتھے پٲٹھۍ یزید سٕنٛدِ طرفہٕ یُس فوج اوس اور آمُت در میدان کربلا، تِہُنٛد تعداد کیٛاہ اوس؟ تمہِ منٛز کۭتیاہ گٔے پتہٕ مارٕ اتھ میدان کربلاہس اندر؟ یِم ژور رٮ۪وایتہٕ چھِ تِم ژور رٮ۪وایتہٕ یِم تۄہہِ گۄڈٕ بُنیٲدی طور چھو یاد تھاونہِ۔ ییٚلہِ اکھ انسان یا اکھ اہل علم کرِ کتابن ہُنٛد مطالعہ، تیٚلہِ چھِ تقریباً اہل بیت اطہار رضوان اللہ تعالیٰ علیہم اجمعینن ہٕنٛدِ طرفہٕ کم از کم 21 رٮ۪وایتہٕ میلان۔ یِمن 21 رِوایاتن اندر چھُ آمُت کہ حضرت امام حسین رضی اللہ تعالیٰ عنہس سۭتۍ کۭتیاہ ٲسۍ سۭتۍ۔ یہِ تعداد چھُ 62 پٮ۪ٹھٕ 300 افرادن تام۔ شاباش، 62 پٮ۪ٹھ شروع گٔژھِتھ 300 افرادن تام۔ لیکن پتہٕ یِمن 21 رِوایاتن ہُنٛد خلاصہٕ چھُ صرف گژھان ژورن رِوایاتن منٛز جمع۔ أکِس رِوایتس منٛز چھُ آمُت، اتھ میدانِ کربلاہس منٛز ہسا گٔے اہلِ بیتِ اطہارن سمیت تقریباً 72 افراد شہید۔ 15 شخصیت آیہِ پتہٕ کربلا پٮ۪ٹھ واپس، یِمن منٛز بچہِ تہِ ٲسۍ کینٛہہ، بچی تہِ آسہٕ کینٛہہ، مستورات تہِ آسہٕ تہٕ مرد تہِ ٲسۍ۔ گوٚو تیٚلہِ چھُ اوسمُت 87 یہِ تعداد۔ بیٚیِس رٮ۪وایتس منٛز چھُ آمُت، نہ، اتہِ گٔے 72 شہید تہٕ 20 آیہِ میدانِ کربلا پٮ۪ٹھ واپس۔ تیٚلہِ گٔے یِم 92۔ ترٛیٚیِم رٮ۪وایت چھِ، نہ، 72 گٔے شہید تہٕ 60 افراد آیہِ واپس۔ تیٚلہِ گٔے 152۔ ژوٗرِم رِوایت چھِ، 72 گٔے شہیٖد تہٕ 90 آیہِ واپس، یتھ منٛز مرد، خواتیٖن، بچہِ تہٕ بچی چھِ شٲمِل۔ یِم بنے تیٚلہِ 162۔ گوٚو، اگر أسۍ یِمن سارنٕے تاریٖخی کِتابن پھیُر دِمو، تیٚلہِ چھِ میلان کُلہُمس پٮ۪ٹھ تقریباً 21 رِوایات۔ یِم 21 رِوایات چھِ پتہٕ گژھان ژورن رِوایاتن منٛز جمع۔ تیٚلہِ تھٲیِو تُہۍ یِتھ پٲٹھۍ یاد، شہیٖد گژھن وٲلۍ تہٕ کربلا پٮ۪ٹھ واپس یِنہٕ وٲلۍ، یا تہٕ ٲسۍ یِم 87، نتہٕ ٲسۍ 92، نتہٕ ٲسۍ 152 تہٕ نتہٕ ٲسۍ 168۔ بیٚیہِ طرفہٕ چھِ أسۍ وٕچھان کہِ اگر أسۍ ژوٗرِم رِوایت نِمو، تیٚلہِ چھُ شہیٖد گژھن والٮ۪ن تہٕ کربلا پٮ۪ٹھ واپس یِوان والٮ۪ن ہُنٛد تعداد صرف تہٕ صرف 168 بنان۔ لیکن ییٚلہِ أسۍ یِمنٕے تاریٖخی مُستند تہٕ مُدلل کِتابن ہُنٛد مُطالعہ کرو، اَسہِ چھُ یزیٖد سٕنٛدِ طرفہٕ تقریباً نو رِوایات نظرِ گژھان۔ یِمن نون رِوایاتن منٛز چھُ آمُت، امہِ فوجُک تعداد اوس تقریباً 5000 پٮ۪ٹھ شروٗع گٔژھِتھ 40000 کھۄتہٕ زیادٕ تام کربلا آمُت، یِمن 168 نفرن خلاف لڑنہِ۔ اتھ منٛز چھُ 5000 تہِ اکھ رِوایت، اتھ منٛز چھُ 14000 تہِ اکھ رِوایت، اتھ منٛز چھُ 20000 تہِ اکھ رِوایت، اتھ منٛز چھُ 22000 تہِ اکھ رِوایت، اتھ منٛز چھُ 28000 تہِ اکھ رِوایت، اتھ منٛز چھُ 30000 تہِ اکھ رِوایت، اتھ منٛز چھُ 33000، 35000، حتیٰ 40000 کھۄتہٕ زیادٕ فوج اوس آمُت کربلہٕکِس مٲدانس منٛز اہلِ بیتِ اطہارن سۭتۍ جنگ کرنہٕ خٲطرٕ۔ اب سوچیے کہ اگر أسۍ لاسٹٕچ رِوایت نِمو، یِم ہسا ٲسۍ 168 افراد۔ اتھ منٛز چھِ بچہِ تہِ، اتھ منٛز چھِ بچی تہِ، اتھ منٛز چھِ مستورات تہِ۔ پتہٕ امہِ لۄکٹہِ مۄکٹہِ امہِ قٲفلہٕ منٛز کۭتیاہ آسن تِم پتہٕ یِم زن میدانِ کارزارس منٛز ہیٚکن یہِ جنگ لٔڑِتھ؟ لیکن یِمنٕے خلاف چھُ تقریباً 40000 کھۄتہٕ زیادٕ فوج یِوان یزید سٕنٛدِ طرفہٕ در میدانِ کربلا۔ اب یہ اہل بیت اطہار کی بہادری نہیں تو اور کیا ہے؟ اب یہ شجاعت حسین نہیں تو اور کیا ہے؟ اب یہ حیدر کرار کا خون نہیں تو اور کیا ہے؟ تُہۍ وٕچھِو دُشمنس کوتاہ اوس لرزٕ حضرت امام حسین رضی اللہ تعالیٰ عنہ سُنٛد، کہ تٔمۍ سوٗز اتھ مٲدانس منٛز 40000 کھۄتہٕ زیادٕ فوج، صرف 168 افرادن خلاف جنگ کرنہٕ۔ تو پتہٕ تہِ چھُ بٲطلس زنگل نٹان، تمہِ پتہٕ تہِ چھُ بٲطلس شِورِنگ گژھان۔ تو پتہٕ تہِ چھُ بٲطل اتہِ نیست و نابود گژھان۔ دپان، 5000 پٮ۪ٹھ شروع گٔژھِتھ 40000 کھۄتہٕ زیادٕ فوج اتھ میدانس منٛز یِتھ، پتہٕ یِمن اہلِ بیتِ اطہارن تہٕ اصحابن سۭتۍ مقابل کرنہٕ پتہٕ ہسا موٗدۍ یِمو منٛز تقریباً 88 زٔنۍ۔ کۭتیاہ؟ بیٚکِس رٮ۪وایتس منٛز چھُ آمُت 436 یزیدی گٔے مارٕ۔ بیٚیِس روایتس منٛز چھُ آمُت 456 یزیدی گٔے مارٕ۔ اور أکِس ضعیف تہٕ کمزور روایتس منٛز چھُ یہِ تہِ آمُت نہ، حضرت امام حسین رضی اللہ تعالیٰ عنہن چھُ تقریباً پننہِ تلوارِ سۭتۍ 2000 یزیدی وٲصلِ جہنم کٔرمٕتۍ۔ لیکن یہِ چھِ کمزور تہٕ ضعیف روایت۔ گوٚو، یُس اَسہِ یہِ خلاصہٕ بوٗز کربلاہس منٛز کۭتیاہ ٲسۍ آمٕتۍ حضرت امام حسین رضی اللہ تعالیٰ عنہ سٕنٛدِ طرفہٕ لڑنہِ، تہٕ کربلاہس منٛز کۭتیاہ ٲسۍ آمٕتۍ یزید سٕنٛدِ طرفہٕ لڑنہِ، پتہٕ یورٕ کۭتیاہ گٔے شہید تہٕ ہورٕ کۭتیاہ گٔے مارٕ۔ تُہۍ وٕچھِو، برابر چھُ یِہوٚے نقشہٕ زن کوٚرمُت قرآنِ پاکن بیان در وقتِ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ پارہ نمبر 10، سورہ انفال، آیت نمبر 65 تہٕ آیت نمبر 66۔ اللہ رب العزت چھُ ارشاد فرماوان، یا ایھا النبی حرض المؤمنین علی القتال۔ ٹٲٹھِس پیغمبرس یِوان وننہٕ، یِمو یِمن مسلمانن ظلم کوٚر، تشدد کوٚر، یِمن مسلمانن راتھ دۄہ کوٚرُکھ کُنُے، یِمو نہٕ یِمن سۄکھ دیُت، ٹاٹھہِ پیغمبر صلی اللہ علیہ وآلہ وسلم، تُہۍ کٔرِو حض یِمن کفارن سۭتۍ جنگ۔ مرحبا، تُہۍ کٔرِو یِمن کفارن سۭتۍ جنگ۔ پتہٕ چھُ اللہ رب العزت ارشاد فرماوان، یِمن الفاظن پٮ۪ٹھ چھُ غور کرنٕچ ضروٗرت۔ ان یکن منکم 20 صابرون یغلبوا مئتین۔ رب العالمین چھُ ارشاد فرماوان، اگر تۄہہِ منٛز، یعنی ٹٲٹھِس پیغمبر صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِ طرفہٕ، صرف 20 زٔنۍ آسن تِم، 20 صحابہٕ صٲب آسن تِم، یِم ثٲبت قدم آسن، یِم صٲبر آسن، یِم اتھ میدانِ کارزارس منٛز روزن کھڑا، یِم 20 زٔنۍ حض انن تیوٗت انقلاب کہ 200 کٲفرن دِن یِم شکست۔ کٔژ زٔنۍ؟ 20 زٔنۍ۔ وَإِن يَكُن مِّنكُم مِّائَةٌ يَغْلِبُوا أَلْفًا مِّنَ الَّذِينَ كَفَرُوا۔ ٹاٹھہِ پیغمبر، یِمو یِمن مسلمانن ظلم و تشدد کوٚر، یِمن خلاف کٔرِو تُہۍ جنگ۔ اگرچہِ پتہٕ تۄہہِ آسِوٕ 100 نفر پانس سۭتۍ، مگر تِم گژھن آسٕنۍ ثٲبت قدم، تِم گژھن آسٕنۍ صٲبر، تِمو گژھِ آسٕنۍ صبر کِس دامنس کٔرمٕژ تھپھ۔ تِمن حض چھُ تیوٗت طاقت، تِمن حض چھُ تیوٗت جُرت، تِم حض ہیٚکن 1000 کُفارس 100 نفر شکست فاش کٔرِتھ۔ کیازِ؟ بِأَنَّهُمْ قَوْمٌ لَا يَفْقَهُونَ۔ یِم صحابہٕ صٲب یِمن مخالفینن سۭتۍ یہِ جنگ چھِ لڑان، تِمن مخالفینن چھنہٕ الوہیت کٮ۪ن تِمن رازن ہٕنٛز پتہ کینٛہہ۔ یِمو الوہیت کیو رازو نِش یہِ با ایمان مسلمان خبردار چھُ۔ امہِ پتہٕ چھُ اللہ تعالیٰ سورہ انفال کِس آیت نمبر 66 کِس ٲخرس پٮ۪ٹھ فرماوان، وَإِن يَكُن مِّنكُمْ أَلْفٌ يَغْلِبُوا أَلْفَيْنِ بِإِذْنِ اللَّهِ۔ ٹاٹھہِ پیغمبر، تُہۍ کٔرِو یِمن کفارن سۭتۍ، مشرکینن سۭتۍ، ظٲلمن سۭتۍ، جٲبرن سۭتۍ جنگ۔ یِمو یِمن مسلمانن چھُ زِندٕ روزُن بنومُت محال۔ یِمو یِمن مُسلمانن، مومنن تہٕ مُتقیٖنن ہٕنٛز زندگی بنٲو أجیرن۔ پتہٕ اگر تۄہہِ پانس سۭتۍ 1000 نفر آسِوٕ، تِم یِم میدانِ کارزارس منٛز یِن تہٕ تِم ہٮ۪کن جنگ لٔڑِتھ، تِم گژھن صٲبر آسٕنۍ، تِم گژھن ثٲبت قدم آسٕنۍ، تِم کرن 2000 کفارن میدانِ جنگس منٛز لار۔ واللہ مع الصابرین۔ کیازِ؟ اللہ تعالیٰ چھُ ساتھ دِوان صبر کرن والٮ۪ن۔ تَس تُلِو تُہۍ یِم قرآنِ مجیدٕکۍ زٕ آیے کریمہ، یِم نِیِو تُہۍ کربلہٕکِس مٲدانس منٛز۔ پتہٕ توٗلِو تُہۍ ایمان چہِ ترکرِ منٛز کہِ حضرت امام حسین رضی اللہ تعالیٰ عنہ سُنٛد تعداد تہٕ بیٚیہِ طرفہٕ یزیدی افواجُک تعداد۔ پتہٕ کٔرِو محاسبہٕ، پتہٕ کٔرِو اتھ پٮ۪ٹھ تفکر، پتہٕ کٔرِو اتھ پٮ۪ٹھ غور۔ تیٚلہِ ما چھُ برابر امام حسین قرآنس سۭتۍ تہٕ قرآنِ مجید چھُ اہلِ بیتن سۭتۍ؟ تَس بڑِ بڑِ ؤنِو سبحان اللہ۔ کیونکہ یہاں تعداد کی بات ہو رہی ہے۔ اگرچہ یہ آیات حضور علیہ الصلوۃ والسلام کی ذات گرامی پر نازل ہو چکی تھی، لیکن یہ آفاقی کلام ہے، یہ قیامت کی صبح تک ہر آنے والے میدان پر دلالت کر رہا ہے۔ قرآن پاکن کوٚر یہِ اعلان کہِ اگرچہِ تعدادس منٛز کمٕے آسہِ یہِ مُسلمان، مگر گژھِ آسُن ایماندار، گژھِ آسُن محب، گژھِ آسُن ثٲبت قدم، گژھِ آسُن صٲبر۔ پتہٕ اگر یہِ تعداد کِنۍ کُنہِ جایہِ 20 نفر تہِ آسن، پتہٕ اگر یہِ تعداد کِنۍ 100 نفر تہِ آسہِ، پتہٕ اگر یہِ تعداد کِنۍ 1000 نفر تہِ آسہِ، تہٕ یہِ چھُ بُتھِ ساسہٕ بٔدِس بٲطلس شکست فاش کران۔ برابر چھُ یی کربلہٕکِس مٲدانس منٛز تہِ سپدان۔ اگر ہم تعداد کی بات کرتے ہیں، تیٚلہِ چھِ لاسٹٕچ روایت، شہید گژھن وٲلۍ تہٕ کربلا پٮ۪ٹھ واپس یِنہٕ وٲلۍ چھِ صرف 168 زٔنۍ۔ اتھ منٛز چھِ بچہِ تہِ، اتھ منٛز چھِ بچی تہِ، اتھ منٛز چھِ مستورات تہِ، اتھ منٛز چھِ بُزرگ تہِ، اتھ منٛز چھِ کینٛہہ لڑن وٲلۍ تہِ، اتھ منٛز چھِ کینٛہہ بٮ۪مار تہِ۔ لیکن بیٚیہِ طرفہٕ چھِ أسۍ وٕچھان، أتھۍ میدانس منٛز چھُ بٲطل یِوان، تقریباً 5000 پٮ۪ٹھ شروع کٔرِتھ 40000 کھۄتہٕ زیادٕ فوج ہٮ۪تھ۔ تمہِ پتہٕ تہِ چھس امام عالی مقام رضی اللہ تعالیٰ عنہس برونٛٹھ کنہِ زنگہٕ نٹان، تھر چھس وۄتھان۔ أسۍ ہٮ۪کوا شہنشاہی ولایت سٕنٛدِس فرزندس برونٛٹھ کنہِ یہِ میدان فتح کٔرِتھ کِنہٕ کِہیٖنۍ؟ گوٚو، کربلا چھُ ہیٚچھناوان صبر، کربلا چھُ ہیٚچھناوان استقامت، کربلا چھُ ہیٚچھناوان پٔزِس ساتھ دیُن، کربلا چھُ ہیٚچھناوان ظٲلمس خلاف آواز بلند کرٕنۍ، کربلا چھُ ہیٚچھناوان اسہِ اہلِ بیتِ اطہارن ہُنٛد ساتھ دیُن۔ پتہٕ اگر ساتھ دِنہٕ وٲلۍ تہٕ یِم اہلِ بیتن ہُنٛد محبت سیٖنن منٛز للناون وٲلۍ تعداد کِنۍ کمٕے تہِ آسن، یِم چھِ ساسہٕ بدٮ۪ن برابر۔ تَلہٕ سا بڑِ بڑِ ؤنِو۔ حقُک تعداد آسہِ پرٛٮ۪تھ کُنہِ جایہِ کم، بنسبتِ بٲطل۔ یہِ چھُ اَسہِ کربلا ہیٚچھناوان۔ خیر، یِمے تاریخی کتاب مدِ نظر تھٲیِتھ، یِہوٚے خلاصہٕ مدِ نظر تھٲیِتھ، یِمو أسۍ بیٚیہِ پننِس اتھ مضموٗنس کُن واپس، ییٚتٮ۪ن اسہِ یہِ مضموٗن پٔتمہِ جمعہ کریو اختتام۔ ییٚلہِ حضرت امام حسین رضی اللہ تعالیٰ عنہُن أمِس گُستٲخی کرن وٲلِس ابن جوزہ بدبختس کربلہٕکِس میدانس منٛز دعا کوٚر کہِ یہِ گُستاخ چھُ اتھ دزوٕنِس نارس پانے دزان۔ یہِ چھُ حضرت امام حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس اتھ دۄیہِ خٲرس طاقت۔ امہِ پتہٕ آو یزید سٕنٛدِ امہِ لشکر منٛزٕ یزید بن معقل ناوُک شخص اکھ۔ یہِ آو حضرت امام حسین رضی اللہ تعالیٰ عنہ سۭتۍ مقابلہٕ کرنہٕ خٲطرٕ۔ لیکن یِم حضرت امام حسین رضی اللہ تعالیٰ عنہ سٕنٛدۍ یِم فالوور ٲسۍ، یِمن اصحاب حسین پیوٚو ناو رضی اللہ تعالیٰ عنہم، یِم اگرچہِ تعدادس منٛز ٲسۍ کمٕے، مگر یہِ اوس اکھ اکھ نفر زن تہِ أکِس أکِس ہتس برابر کُنُے زوٚن۔ یِمن منٛز اوس سُہ طاقت، سُہ جرأت، سۄ بہادری، سُہ صبر، سۄ استقامت کہِ یِمن چھنہٕ اتہِ ییٖتِس فوجس برونٛٹھ کنہِ زنٛگہٕ نٹان کینٛہہ۔ آؤ، چند روایاتوں کا نظارہ کرتے ہیں۔ اتہِ درٛاو حضرت امام حسین رضی اللہ تعالیٰ عنہ سٕنٛدِ امہِ لۄکٹہِ مۄکٹہِ لشکر منٛزٕ حضرت بریر بن حضیر رضی اللہ تعالیٰ عنہ۔ کُنہِ ٹایمس گٔے پام پام۔ بالآخر یزید سٕنٛدِ طرفہٕ یُس یزید بن معقل آو مقابل کرنہٕ خٲطرٕ، أمۍ تُج تلوار، یہِ ہیٚیہِ بدرجۂ شہادت واتناوُن حضرت بریر بن حضیر رضی اللہ تعالیٰ عنہس، مگر أمۍ سٕنٛز بہادری، أمِس توٚگ پان بچاوُن۔ أمۍ سُنٛد یہِ تلوارِ دب گوٚو ضایع۔ یہِ اوس تیُتھ مٲہِر، أمۍ تُج یورٕ پنٕنۍ تلوار۔ یہِ ٲس تیٖژ تیز، ییٚلہِ أمۍ یہِ پٮ۪ٹھٕ وٲجی اوت، أمِس یزید نوازس چھِ کلس گژھان زٕ حصہٕ، کلس منٛز پھسے یہِ تلوار۔ یہِ چھُ وۄنۍ یتھ لمان کوٗشش کران کہِ یہِ تلوار گٔژھ أمِس بدبخت سٕنٛدِ امہِ ناپاک کلہٕ منٛز نٮ۪بر نیرٕنۍ، یُس اہلِ بیتِ اطہارن خلاف اوس آمُت ہٮ۪نٛگن میٚژ لٔگِتھ کربلہٕکِس مٲدانس منٛز جنگ کرنہٕ خٲطرٕ۔ وۄنۍ چھُ یہِ کوٗشش کران تلوار گٔژھ نٮ۪بر نیرٕنۍ۔ اتہِ پیٚیہِ بیٚیِس أکِس یزید نوازس نظر۔ أمِس چھُ ناو ردی بن منقذ العبدی۔ یہِ آو، أمۍ کوٚر أمِس حضرت امام حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس بہادُر سپٲہِس حملہٕ۔ رُمہِ کھنٛڈۍ گٔے پانہٕ ؤنۍ کُشتی۔ گہے چھُ ہورٕ ہُہ پاوان، گہے چھُ یورٕ یہِ پاوان۔ ییٚلہِ نہٕ أمِس بٲطلس کِہیٖنۍ چلیو، ییٚلہِ نہٕ أمِس یزید نوازس کِہیٖنۍ چلیو، حضرت امام حسین رضی اللہ تعالیٰ عنہ سُنٛد یہِ بہادُر گوٚو أمِس نابکارس سیٖنس پٮ۪ٹھ سوار۔ أمِس ییٚلہِ باسیو وۄنۍ نا بچہِ نہٕ شوٹھ کینٛہہ، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، ہے، اَسہِ یوٗت فوج چھُ یور اوٚنمُت، اَسہِ چھُنا یتھ مٲدانس منٛز کانٛہہ بچاون وولا؟ تام پیٚیہِ اتہِ نظر، اتہِ آو کعب ابن جابر ازدی ناوُک شخص اکھ، یہِ تہِ چھُ یزید سٕنٛدیو سپورٹرو منٛز، بلکہِ اتھ فوجس منٛز ملازمت کران، نوکری کران۔ یہِ آو روپوش پٲٹھۍ پٔتۍ کِنۍ۔ أمۍ کوٚر حضرت بریر بن حضیر رضی اللہ تعالیٰ عنہس پٔتۍ کِنۍ دۄیہِ لٹہِ پُشتہِ مبارکس وار۔ یہِ وار اوس تیوٗت تیز، یہِ ہیوٚک نہٕ دُبارٕ ؤتھِتھ تھوٚد کینٛہہ۔ أمۍ دیُت پنُن جان یِمن یزیدی نوازن سۭتۍ لڑان لڑان اہلِ بیتِ اطہارن ہٕنٛدِس محبتس پٮ۪ٹھ۔ یہِ سپدیو شہید۔ اللہ تعالیٰ کٔرِن تُہنٛز قبر تُہنٛدٮ۪ن تہٕ میانٮ۪ن تمام تِمن ارواحن سان پُرنوٗر تہٕ ؤلنکھ پننہِ رحمت سۭتۍ، تہٕ بیٚیہِ کٔرِن تِہنٛدۍ درجات پننِس دربارس منٛز مزید بلند۔ امہِ پتہٕ آو بیاکھ اکھ موقعہٕ، ییٚلہِ یہِ جنگ چھُ ختم گژھان، پتہٕ یُس یہِ کعب ابن جابر ازدی چھُ، ییٚلہِ یہِ وۄنۍ یہِ جنگ مۄکلن پتہٕ گرٕ گوٚو، أمِس ٲس ہمشیر، أمِس ٲس بیٚنہِ، تس اوس ناو نوار بنتِ جابر۔ تٔمِس ییٚلہِ پتہ لوٚگ کہِ میون بوے کتہِ چھُ اوسمُت، یہِ بیٚنہِ گٔے أمِس جنگ مۄکلن پتہٕ گرٕ وٲتِتھ دیوار بٔنِتھ کھڑا۔ دوٚپنس، نادان بایہِ، ژٕ چھُکھا سُے انسان یُس نبی سٕنٛدِس خاندانس، فاطمۃ الزہرا سٕنٛدِس خاندانس، شیرِ خدایہِ علی المرتضیٰ سٕنٛدِس خاندانس سۭتۍ جنگ کرنہِ ٲسۍ بہٕ گٔمٕتۍ میدانِ کربلاہس منٛز؟ اسے بوٗز، تۄہہِ چھُوون بدرجۂ شہادت واتنومُت حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ اسے بوٗز، تۄہہِ چھُو 6 رٮ۪تن ہُنٛد بچہٕ تامتھ شہید کوٚرمُت۔ اسے بوٗز، تۄہہِ چھُو 17 وُہُر یا 18 وُہُر حضرت علی اکبر رضی اللہ تعالیٰ عنہ شہید کوٚرمُت۔ تُہۍ کیٛاہ ٲسوٕ امہِ برونٛہہ بکواس اسہِ ونان؟ یہِ حض چھِ بیٚنہِ ونان اہلِ بیتِ اطہارن ہٕنٛدِ محبتُک درد أمِس پننِس بٲیِس، یُس بوے اہلِ بیتِ اطہارن ہٕنٛدِ خوٗنہٕ سۭتۍ چھُ آمُت پنٕنۍ اتھٕ رنگنٲوِتھ تہٕ جہنم چھُن ہیوٚتمُت مٔلۍ۔ أمِس بیٚنہِ ہٕنٛدٮ۪ن رگن منٛز چھِ تیٖژ شفقت، تیوٗت محبت، تیٖژ عقیدت۔ أمۍ ووٚن أمِس أتی دروازٕ پٮ۪ٹھ، دوٚپنس، از نہٕ، أزکی پٮ۪ٹھ نہٕ ژٕ بوے، أزکی باز نہٕ بہٕ بیٚنہِ، نہ کٔرۍزِ مےٚ سۭتۍ کتھ، نہ کرٕ بہٕ ژےٚ سۭتۍ کتھ، کیازِ مےٚ واتکھ نہٕ کِہیٖنۍ، ژےٚ چھُتھ ناراض کٔرمٕتۍ اہلِ بیتِ اطہار۔ أتھۍ چھِ ونان اہلِ بیتِ اطہارن ہٕنٛز درد۔ أتھۍ چھِ ونان اہلِ بیتِ اطہارن ہُنٛد ژُکھ۔ أتھۍ چھِ ونان اہلِ بیتِ اطہارن سۭتۍ وفٲیی کرٕنۍ۔ یہِ چھُنہٕ اکھ لتھ آسی یزید سٕنٛدِس پلس پٮ۪ٹھ، بیٛاکھ لتھ آسی اہلِ بیتِ اطہارن ہٕنٛدِس صحنِ پاکس منٛز، پتہٕ دِکھ دم، بہٕ چھُس حسینی۔ یہِ چھُنہٕ ییٚتہِ چلان۔ ییٚتہِ اگر تعداد کِنۍ 20 نفر تہِ آسن، یِم چھِ ہتس برابر۔ اگر 100 نفر آسہِ، چھُ ساسس برابر۔ اگر 1000 نفر آسہِ، چھُ 2000 برابر۔ ییٚتہِ چھُ یِوان ایمان وٕچھنہٕ، ییٚتہِ چھُ یِوان عقیدت وٕچھنہٕ، ییٚتہِ چھُ یِوان لول تہٕ محبت وٕچھنہٕ۔ أمۍ مۄکلوو بیٚنہِ بٲے سُنٛد رِشتہٕ اَمی ساتہٕ، ییٚلہِ أمِس فِکرِ توٚر، یِمو چھُ کربلہٕکِس مٲدانس منٛز واتنومُت بدرجۂ شہادت حضرت امام۔ امہِ پتہٕ آو حضرت بریر بن حضیر رضی اللہ تعالیٰ عنہس پتہٕ امام حسین رضی اللہ تعالیٰ عنہ سٕنٛدِ طرفہٕ حضرت عمر بن کرزہ انصاری رضی اللہ تعالیٰ عنہ۔ یِوان یِوان پٔرۍ أمۍ عربی پٲٹھۍ زٕ شعر۔ ؤنِو تُہۍ تہِ، یِوان یِوان پٔرۍ أمۍ عربی پٲٹھۍ زٕ شعر۔ أمۍ ووٚن، دوٚپُن، قد علمت كتيبة الأنصار إني سأحمي جوزة الزمار. دوٚپُن، بے شک چھِ أسۍ انصار، بے شک چھِ أسۍ شاہ سوار، أسۍ چھِ آمٕتۍ تٔمِس بُزرگس سۭتۍ یور، أسۍ چھِ آمٕتۍ تٔمِس بُزرگس حمایت کرنہِ یور، أسۍ چھِ آمٕتۍ تٔمِس بُزرگ سٕنٛدِس حفاظتس منٛز یور، ییٚمۍ سُنٛد نامِ نٲمی اسمِ گرامی چھُ حضرت امام حسین، بڑِ بڑِ ؤنِو زِندٕ دِلی سان رضی اللہ تعالیٰ عنہ۔ تٔمۍ سٕنٛز حفاظت تہٕ تٔمۍ سٕنٛز حمایت چھِ اَسہِ پٮ۪ٹھ لٲزم۔ وۄنۍ آو مےٚ نمبر کربلہٕکِس میدانس منٛز پنُن زُو نِچھاور کرنہٕ خٲطرٕ۔ امہِ پتہٕ ووٚنُن، دوٚپُن، در بہ غلام غیر نقص ساری، دون حسین مہجتی و داری۔ شعر چھُ بڑٕ قۭمتی شعر۔ اتھ چھِ الفاظ پٔزۍ پٲٹھۍ سُنہری الفاظو سۭتۍ لیکھٕنۍ لایق۔ یہِ شعر بنٲوزیو تُہۍ تہِ پننہِ ایمانُک زیور، پننہِ اعتقادُک زیور۔ زوٚن تھٲیزیو مے کُن۔ یہِ چھُ یہِ صاحب کربلہٕکِس مٲدانس منٛز ونان، بُتھِ چھُ فوجُک تعداد نَوَو رٮ۪وایاتو مُطابق 5000 پٮ۪ٹھ شروٗع گٔژھِتھ 40000 کھۄتہٕ زیادٕ فوج برونٛٹھ کنہِ ٲسِتھ۔ یِمنٕے کُن چھُ یہِ شعر ونان، یِمنٕے کُن چھُ یہِ عقیدت ونان۔ امہِ شعرُک ترجمہٕ، امہِ شعرٕچ وضاحت، امہِ شعرُک نچوڑ، وٕچھ یہِ کیٛاہ چھُ اتھ منٛز ونان۔ دپان چھُ، در بہ غلام غیر نقص ساری، دون حسین مہجتی و داری۔ یہِ چھُ پننِس پانس کُن اشارٕ کٔرِتھ ونان، تمہِ محبتُک، تمہِ عقیدتُک اظہار کران یُس أہنٛدِس دِلس منٛز چھُ۔ یہِ چھُ ونان، یۄس مےٚ یہِ غۄلٲمی چھِ، یہِ غۄلٲمی چھُس نہٕ بہٕ أکِس عام انسان سٕنٛز غۄلٲمی کرنہِ یور آمُت کینٛہہ، ورنہ اتھ برونٛٹھ کنہِ کیٛاہ میٲنۍ بساط، کیٛاہ میٲنۍ حیثیت۔ بہٕ چھُس آمُت تِم سٲری چیٖز، چاہے سُہ ٹھاٹھ باٹھ چھُ، سۄ دولت چھِ، سُہ عٲش آرام چھُ، سُہ وطن چھُ، سُہ جاہ و جلال چھُ، سُہ عزت چھُ، سُہ کانٛہہ چیٖز چھُ، یہِ سورُے چھُس بہٕ آمُت یتھ مٲدانس منٛز امام حسین سُنٛد غلام بٔنِتھ تہِ سورُے یِہنٛدٮ۪ن پاین تل قربان کرنہٕ خٲطرٕ۔ زوٚن تھاو۔ زٕ لفظ چھِ۔ اتھ منٛز چھُ یہِ ونان مہجتی۔ مہجتی لفظس ییٚلہِ أسۍ تعریف بیٚہمو ژھانڈنہِ، یہِ چھُنہٕ ونان تتھ محبتس یُس زیٚوِ نیرِ، نہ۔ یہِ چھُنہٕ ونان تتھ محبتس یُس چٲنۍ کٲڑۍ سونٛچان آسن، نہ۔ دپان مہجتی چھِ تتھ محبتس ونان جو دل کی گہرائیوں سے نکلی ہوئی محبت ہو، اس کو عربی میں مہجتی کہتے ہیں۔ یہِ چھُ ونان یِمن 40000 افواجن کُن، ہے، بہٕ نسا چھُس یہِ تلوار ہٮ۪تھ ہنٛگہٕ منٛگہٕ یور آمُت کینٛہہ۔ جو میں کہہ رہا ہوں، یہ خالص میری زبان ہے، لیکن اصل میں میرے دل کی دھڑکن ہے۔ یہِ چھُس بہٕ دِلہٕ سۭتۍ ونان، چاہے مجھے یہاں سے واپس جانا پڑے یا شہادت کی موت نصیب ہو، یہ میں دل سے کہہ رہا ہوں۔ یُتُے ووٚنُن نہٕ، پتہٕ ووٚنُن و داری، اکھ گوٚو محبتُک دعویٰ کرُن۔ پتہٕ ییٚلہِ نِباونٕچ وٲرۍ یی، ہاں، دپان تِمن بنی اسرائیل کٮ۪ن لُکن ہٕنٛدۍ پٲٹھۍ من سلویٰ تہِ کھیوکھ، عٲش آرام تہِ کوٚرُکھ۔ پتہٕ ییٚلہِ موسیٰ صٲبن دوٚپنکھ، "ؤلِو وۄنۍ چھُ کرُن جنگ"، دوٚپٮ۪س، "اکھ گژھ ژٕ، بیٚیہِ گژھ چون خۄدا، اَسہِ کٕم گۄناہ کٔرۍ؟" ہے، اتھ تہِ ونوا سا محبتٕے؟ میٖٹھا میٖٹھا آسہِ، اتھ کرکھ ہپ ہپ۔ پتہٕ ییٚلہِ قۄربان گژھنٕچ وٲرۍ یی، تمہِ ساتہٕ دِکھ کھۄکھٕ شالن ہٕنٛدۍ پٲٹھۍ پتہٕ ژھٮ۪پہٕ۔ اتھ چھُنہٕ حسینیت ونان۔ یہِ چھُنہٕ کربلا ہیٚچھناوان۔ یہِ چھُ 40,000 افواجن کُن اتھ شعرس منٛز زٕ لفظ ونان۔ اکھ چھُ ونان، "جو میں کہہ رہا ہوں کہ میں حسین کا غلام ہوں، اس غلامی پر مجھے فخر اور ناز ہے، اور یہ غلامی جو میں نے تسلیم کی ہے، بہٕ چھُس نہٕ یہِ تلوار ہنٛگہٕ تہٕ منٛگہٕ تُلان کینٛہہ، جو میں نے کہا، یہِ چھِ میانہِ دِلٕچ آواز، میانہِ دِلٕچ دھڑکن، میانہِ کرٛیٚہنہٕ مازٕچ تُل ترٛاو۔ وداری، یہِ مےٚ ووٚن، مےٚ پیٚیہِ تن پنُن زُو تہِ اتھ پٮ۪ٹھ رتہٕ چھۄپ دیُن، واپس پھیرن والیو منٛز گوس نہٕ بہٕ کینٛہہ۔ بہٕ گوس یہِ غلٲمی نِباون والیو منٛز۔ وفادٲری ہُنٛد وعدٕ کٔرِتھ وفادٲری نِباون والیو منٛز۔ یدوے مےٚ پنٕنۍ یہِ جوٲنی ییٚتی مٲدانہِ کربلاہس منٛز پیٚیہِ قۄربان تہِ کرٕنۍ، مگر مجھے فخر ہے کہ میں امام حسین کا غلام بن کر آیا ہوں۔ یِہے غلٲمی کٔرنو تۄہہِ تہِ نصیٖبس، یِہے غلٲمی ٲسِن مےٚ تہِ نصیٖبس۔ أمۍ لوٚڑ بِچارن واریاہس کالس، ییٖتِس کالس منشی الہی اوس، بالٲخر سپدیو یہِ تہِ شہیٖد۔ نِبووُن یہِ وعدٕ، ہیٚژٕن غلٲمی مٔلۍ، کٔرِس جنتن اورے میٖٹھۍ، آو گٔنٛزرن اہلِ بیتِ اطہارن منٛز، آو گٔنٛزرن شہدائے کربلاہن منٛز۔ امہِ کھۄتہٕ بوٚڑ سۄنہٕ دستارا کیٛاہ میلہِ ہٮ۪س؟ ییٚتٮ۪ن نا تٔمۍ ماجہِ دوٚپ، "سترٕ کون ہٮ۪تھ، بہٕ تہِ ہٮ۪من سترٕ کونِس۔" حضرت یوسف علیہ السلام نتہٕ ٲس سۄ تہِ زانان کہِ کتہِ حسنِ یوسف تہٕ کتہِ سترٕ کون۔ اتھ چھُ آسمان زمین فرق۔ مگر ییٚلہِ بٕجہِ ماجہِ پرٛژھُکھ نا، "سترٕ کون ہٮ۪تھ کیٛازِ درٛایکھ؟" دوٚپُن، "میرے پاس اتنی ہی حیثیت ہے، میرے پاس اتنی ہی دولت ہے۔" البتہ ییٚلہِ قیامت کہِ دۄہ آلو گژھِ، حضرت یوسف سُنٛد حسن مٔلۍ ہٮ۪نہٕ والیو، تلہ تھوٚد ؤتھِو، دٮ۪و تتہِ وۄتھ بہٕ تہِ صفس منٛز تھوٚد۔ مےٚ حض چھُ پتہ، مےٚ یی نہٕ سُہ حسن سترٕ کٲنِس، مگر یتھ پٮ۪ٹھ چھُم فخر تہٕ ناز، تتہِ اگر ووٚنُکھ تھوٚد ؤتھِو، صفس منٛز پیٚیہِ مےٚ تہِ تھوٚد وۄتھُن، یہِ آسٮ۪م قیامت کہِ دۄہ سُرخ رویی۔ تِتھے پٲٹھۍ أمِس صاحبس ییٚمۍ یہِ ووٚن، بہٕ چھُس غلامِ امام حسین رضی اللہ تعالیٰ عنہ، أمۍ دیُت پنُن زُو اتھ میدانِ کارزارس منٛز۔ امہِ کھۄتہٕ بوٚڑ بارٕ تاج کیٛاہ تھاوِ ہیٚنس سرِ پاکس پٮ۪ٹھ؟ چھیٚپہِ لوٚگ حضرت امام حسین سٕنٛدٮ۪ن پایہِ مبارکن۔ پتہٕ ییٚلہِ یہِ اوس خوٗنس منٛز تڑپان، یہِ صحابی، یہِ امام حسین سُنٛد یہِ رفیق، أمِس اوس بوے، مگر یہِ اوس یزید سٕنٛدِ طرفہٕ۔ تُہۍ وٕچھِو قٕسمت کیٛاہ چھُ۔ تُہۍ وٕچھِو کۄس کھیل چھُ یہِ مُقدر گِنٛدناوان أمِس اِنسانس، اگر نہٕ بر وقت عقل پنٕنۍ استعمال کرِ۔ خبر کتٮ۪ن کرٮ۪س یہِ وِروٕنۍ ناو، اگر نہٕ عالمِ اصغرس کٲم ہیٚیہِ، اگر نہٕ پنُن دٮ۪ماغ استعمال کرِ۔ بٲیِس چھُس ناو علی بن کرزہ، یہِ چھُ یزید سٕنٛدِ طرفہٕ ابن سعد سٕنٛدِس جُنڈس منٛز آمُت امام حسینس سۭتۍ مُقابلہٕ کرنہٕ خٲطرٕ۔ أمۍ ییٚلہِ یہِ بوے وۄنۍ وُچھ اہلِ بیتِ اطہارن طرفہٕ گژھان شہیٖد، أمۍ کٔر زبان ناپاک در شانِ حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ تِم الفاظ ہٮ۪کو نہٕ دۄہرٲیِتھ ممبر پاکس پٮ۪ٹھ کینٛہہ، یِم أمۍ نابکارن تہٕ بدبختن ؤنۍ در شانِ حضرت امام حسین رضی اللہ تعالیٰ۔ ییٚلہِ یِم الفاظ وننہٕ آیہِ، ییٚلہِ یہِ گُستٲخی کرنہٕ آیہِ، ییٚلہِ یہِ بے ادبی کرنہٕ آیہِ، اتہِ درٛاو امام حسین رضی اللہ تعالیٰ عنہ سٕنٛدیو فالوورو منٛز، اصحابو منٛز شخص اکھ، أمِس چھُ ناو حضرت نافع بن ہلال مرادی رضی اللہ تعالیٰ عنہ۔ یہِ درٛاو سیٖنہٕ سِپر دِتھ امام حسین سٕنٛدِ طرفہٕ أمِس گُستاخس تہٕ بے ادبس قلع قمع کرنہٕ خٲطرٕ۔ کیٛاہ چھُ یہِ کربلا اَسہِ ہیٚچھناوان؟ تسا تُہۍ کٔرِو غور، تُہۍ چھِو خۄدایَس حوالہٕ پٔرۍمٕتۍ لیکھمٕتۍ، بٔڑۍ بٔڑۍ سکالر، بٔڑۍ بٔڑۍ آفیسر بِہِتھ، کیٛاہ ہیٚچھناوان؟ یہِ کربلا چھُ اَسہِ وَنان، حسینس پٔکِو پتہٕ پتہٕ کِنہٕ یزیدس پٔکِو پتہٕ پتہٕ؟ تیٚلہِ کیٛازِ چھِو گژھان پنُن ایمان ضایع کرنہٕ خٲطرٕ تِمن مجالسن منٛز، ییٚتہِ یزیدس چھُ یِوان وٕنکٮ۪ن تہِ 15مہِ صدی منٛز دستار گنٛڈنہٕ تہٕ اہلِ بیتن ہٕنٛز شان چھِ یِوان گٹھاونہٕ؟ تۄہہِ چھُنہ سا آفیسر ٲسِتھ یِم کٲڑۍ کٲم کران؟ تۄہہِ چھُنہ سا ڈگری، ڈاکٹر، پروفیسر، لیکچرار ٲسِتھ یِم کٲڑۍ کٲم کران؟ تُہۍ نماز گاہ بے گاہ پران، اتھ نمازِ منٛز چھُنہ درود ابراہیم پران؟ تَلہٕ سا پٔرِو۔ اللہم، بس رُکِو أتی۔ گۄڈٕ چھُکھ درود پران نبی صٲبس پٮ۪ٹھ، پتہٕ چھُکھ پران شہدائے کربلاہن پٮ۪ٹھ۔ سلام ییٚلہِ پھِرٕ، بدلیووُے دیٖن تہِ، بدلیووُے ایمان تہِ۔ أتی کیٛاہ چھِ نماز یِوان تُلنہٕ، یہِ چھے أدرِ پلوٕکۍ پٲٹھۍ یِوان بُتھِس لگاونہٕ واپس۔ سُہ چھُ عرشِ مجیدس پٮ۪ٹھ چانہِ نمازِ بغٲر تہِ وحدہ لا شریک۔ سُہ چھُ چانہِ نمازٕ نہ پرنہٕ بغٲر تہِ واحد القہار۔ تٔمِس چھُنہٕ چانیو نمازو سۭتۍ کھسان تہٕ وسان کینٛہہ۔ چٲنۍ نماز چھَنہٕ توٚتام تالوٕ ہیوٚر کھسان، یوٚتام نہٕ امام حسینس پٮ۪ٹھ گۄڈٕ پرکھ درود۔ تَلہٕ سا بڑِ بڑِ وَن سبحان اللہ۔ کس پٮ۪ٹھ پرکھ درود؟ آلِ محمدس پٮ۪ٹھ۔ آلِ محمدس منٛز چھُ یِوان حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ کتھ چھُ گژھان تِمن یزید نوازن پتہٕ پتہٕ پھیرنہِ، یِم وٕنکٮ۪ن تہِ چھِ نعوذ باللہ ونان ممبرن پٮ۪ٹھ، امام حسینس سۭتۍ طاقت آسہِ ہے، پنُن پان کیازِ توٚگُس نہٕ بچاوُن؟ ہے بدبختا، أنۍکھا یہِ چٲنۍ زٮ۪و، ترٛٲوکھا میٲنِس بوٗٹہٕ کِس پاڑس بدل؟ یُس بدبخت آسہِ ممبر پاک امہِ خٲطرٕ استعمال کران، ہے، اگر نبیس اختیار آسہِ ہے، تیٚلہِ کیازِ توٚگُس نہٕ امام حسین بچاوُن؟ افسوس چٲنِس دیٖنس، چٲنِس ایٖمانس، چانہِ عقلہِ۔ تُہۍ چھِو کٔشیٖرِ ہٕنٛدۍ سٲری واقف، کۭژاہ مسجد دزٕ ییٚتہِ پٔتمٮ۪ن 35 ؤرین منٛز۔ امیُک مطلب گوٚوا کانٛہہ غٲر مسلم کرِ اَسہِ سوال کہِ ہے، اگر خۄداے چھُ واحد القہار، خۄداے چھُ زٔمیٖنن آسمانن ہُنٛد بادشاہ، تیٚلہِ کیازِ توٚجُس نہٕ پنٕنۍ مسجد تہٕ پنُن گرٕ بچاوُن؟ جو سوال وہاں پہ ہو رہا ہے، یہ سوال یہاں پر بھی ہو جائے گا۔ ہے، کتھ کر سا، جواب دِ سا۔ خانہ کعبس دیُتُکھ نار، غلاف تہِ دٔزٕس، یِم تبرکات اتہِ ٲسۍ أنٛدۍ أنٛدۍ تِم تہِ دٔدۍ۔ مسجد حرامس کوٚرُکھ سنگہِ باران، داغ دوزی گٔے تِمن پلرن، تِمن تھمبن۔ کیٛاہ تۄہہِ منٛز سونٛچا یہِ کانٛہہ، نعوذ باللہ، یہِ اوس خۄداے سُنٛد گرٕ، خۄداے کتہِ اوس عرشِ مجیدس پٮ۪ٹھ، نعوذ باللہ، تمہِ ساتہٕ شۄنٛگِتھ؟ مسجد نبویس منٛز گٔنڈِکھ نا ترٛٮ۪ن دۄہن گُرۍ، ممبر پاک کوٚرُکھ نا گُرٮ۪ن ہٕنٛدِ گُہہِ خٲطرٕ استعمال۔ تُہۍ کیٛازِ چھِو تاریخ تھاوان کھٔٹِتھ؟ مسجد نبوی خدا کا گھر ہے۔ اتٮ۪ن ہیٚکیٛاہ تۄہہِ منٛز کانٛہہ ؤنِتھ کہِ نعوذ باللہ خۄدا صٲبس توٚگ نہٕ پنُن گرٕ تہِ بچاوُن؟ کیا یہی سوال کیا جائے گا؟ تیٚلے گژھِ دیٖنس تہِ الٹا پُلٹ، ایٖمانس تہِ الٹا پُلٹ، عقیٖدس تہِ الٹا پُلٹ، تاریخس تہِ الٹا پُلٹ۔ دپ، ییٚلہِ کانٛہہ نابکار اوٚت پٮ۪ٹھ چھُ واتان، دراصل چھُ یہِ چیٖز تُہنٛدِس جہنمس منٛز ٹھِکانُک ذٔریعہٕ بنان۔ خانہ کعبہ چمکیو بیٚیہِ، مسجد نبوی چمکیو بیٚیہِ۔ ہاں، کٔشیٖرِ منٛز گٔے ساسہٕ بٔز مسجد شہیٖد، نَیہِ بنایکھ، نٔو کنسٹرکشن، نوٚو ڈیزاین۔ بہٕ چھُسا صحیح ونان کِنہٕ غلط؟ مگر دپ تِمن لُکن ہٕنٛز دیانت نہٕ کُنہِ، یِمو لُکو شعائرِ اسلامس سۭتۍ کٔرِتھ جہنمُک نار مٔلۍ ہیوٚت۔ شعائرِ اسلام چھُ بیٚیہِ موٗجوٗد، وَن سا کعبہٕ چھُنا موٗجوٗد؟ ہے، تیُتھُے عزت ہا کِنہٕ تَمہِ کھۄتہٕ زیادٕ؟ مرحبا ٲسۍ نہٕ۔ مسجد نبوی چھُنا موٗجوٗد؟ تیُتھُے عزت ہا کِنہٕ تَمہِ کھۄتہٕ زیادٕ؟ تِم دُنیاہَس منٛز ساسہٕ بٔز لَچھٕ بٔز مسجد یِم شہیٖد آیہِ کرنہٕ، یا زیارت عالیہ یا بقعہ عالیہ شہیٖد آیہِ کرنہٕ، تِم بنے نا؟ بنیا؟ دپ یِمو لُکو یہِ کار کوٚر، تِمن لُکن ہٕنٛز دیانت نہٕ کُنہِ۔ تِمن بنیو یہِ جہنمُک ذٔریعہٕ۔ مےٚ چھُ تۄہہِ کتھ فکرِ تارٕنۍ، مجھے کیا دائیں بائیں آگے پیچھے جانا ہے۔ ییٚلہِ ژٕ 15ہمہِ صدی منٛز تہِ وٕنکٮ۪ن تہِ آسکھ یزید نوازسٕے پتہٕ پتہٕ پکان، تیٚلہِ کۄس نٮ۪ماز ژٕ پران؟ ژٕ کیٛاہ پران اتھ نٮ۪مازِ منٛز؟ اللهم صل على سيدنا محمد وعلى آل محمد۔ یہِ کیٛاہ چھُکھ پران؟ شاعرا۔ ژےٚ چھے نا پٔرِتھ لیکھِتھ تہِ تگان پننِس دٮ۪ماغس کٲم ہیٚنۍ؟ ییٚتی امام حسینس یی وننہٕ بٲغی تہٕ یزیدس یی وننہٕ تِہنٛزی زبٲنۍ امیر المومنین۔ یِم یزیدس آسن دستار 15ہمہِ صدی منٛز تہِ گنڈان، دعا کرو خدا تُلنکھ تٔمۍ سٕے سۭتۍ۔ یِم حسین حسین آسن کران، تِمن تُلتن امام عالی مقام سٕنٛدٮ۪ن گردن نالٮ۪ن ہٕنٛدِس سایس تل۔ بہٕ چھُس عرض کران، اورٕ چھُ کُس تام پام دِوان، یورٕ چھَنہٕ یہِ پام امام حسین سٕنٛدِس محبس برداشت گژھان کینٛہہ۔ ہنٛگ تہٕ منٛگ تُل مےٚ قلم، مےٚ لیٚچھ اتھ پٮ۪ٹھ سطرٕ زٕ ترٛےٚ۔ مےٚ دوٚپ، بہٕ تارٕ یِمن پننٮ۪ن سیوٚد سادٕ بُزرگن، نوجوانن، یور یِنہٕ والٮ۪ن فکرِ، ؤلِو، یہِ کیٛاہ داستان اوس۔ تُہۍ تہِ پٔرۍزیو، دِلہٕ سان پٔرۍزیو۔ یہِ چھُ زن تہِ ونان کربلہٕ کِس مٲدانس منٛز حضرت نافع بن ہلال مرادی رضی اللہ تعالیٰ عنہ، ییٚمِس نہٕ امام حسینس خلاف یہِ بوزُن برداشت گوٚو، یِہوٚے گژھِ چون ایمان تہِ بنُن، چون اعتقاد تہِ بنُن۔ ییٚتٮ۪ن أمِس بدبختس آسہِ یِوان دستار گنٛڈنہٕ، تھوٚد ووٚتھ۔ اگر علمیت چھِ، تیٚلہِ دوٚپُس، 5 منٹن کرو کتھ۔ اگر نہٕ علمیت چھِ، درٛاو پانس خدایس حوالہٕ۔ تمہِ نٮ۪مازِ کھۄتہٕ چھُ نہ پرنی بہتر، یۄس پٔرِتھ تہِ پتہٕ بُتھِس یی لایہِ۔ ہُتھ چھُے اکوے گۄناہ، یُتھ چھُے ہتہٕ بٔدۍ گۄناہ۔ ہُتھ رٹی اکی تاونہٕ، دپی ژےٚ پٔرتھٕے نہٕ، مگر یتھ چھُے پتہٕ ہتھ تاون، یتھ چھُے ہتن جاین جواب دیُن۔ یُتھ نہٕ پگاہ دشمنی اہل بیت یی کھڑا کرنہٕ، یُتھ نہٕ حسین سٕنٛدٮ۪ن غدارن منٛز یہِ کھڑا کرنہٕ، یُتھ نہٕ اہل بیتن ہٕنٛدٮ۪ن دشمنن منٛز یہِ کھڑا کرنہٕ، تمہِ خٲطرٕ تھٲیزِ أزۍ سامان کٔرِتھ۔ توے موٗجوٗب تُل مےٚ قلم، مےٚ دوٚپ، وۄنۍ ولہٕ بہٕ ونے یہِ کیٛاہ اوس۔ وفادار صاحبو، وفادٲری لگے، وفادٲری لگے، مقابل کرنس اتھ مقابلے لگے، اتھ مقابلے لگے۔ وۄنۍ اوس وفادار صاحبو، وفادٲری لگے، وفادٲری لگے۔ ہے مقابل کرنس اتھ مقابلے لگے، اتھ مقابلے۔ یُس نہٕ ذری بے ادبی در شان حسین، در شان حسین، یُس نہٕ ذری بے در شان حسین، در شان حسین۔ تس چھُ کٲمِل ایمان، ایماندٲری لگے، ایماندار۔ ون سُہ تہِ، تس چھُ کٲمِل ایمان، ایماندٲری لگے، ایماندار۔ وفادار صاحبو، وفاداری لگے، وفادار۔ مقابل کرنس اتھ مقابلے لگے، اتھ مقابلے۔ ژٕ اوسُکھ بخت بوٚڑ، ماجہِ پننہِ زامُت، ماجہِ پننہِ زامُت۔ ژٕ اوسُکھ بخت بوٚڑ، ماجہِ پننہِ زامُت، ماجہِ پننہِ زامُت۔ کوٚرُتھ حق ژےٚ ادا، حق دٲری لگے، ہتھ سا حق دٲری۔ ہا ہا، کوٚرُتھ حق ژےٚ ادا، حق دٲری لگے، حق دٲری۔ وفادار صاحبو، وفاداری لگے، وفادار۔ مقابل کرنس اتھ مقابلے لگے، ہے اتھ یہِ چھا شُری داستان، کرُن پان قربان، کرُن پان۔ یہِ چھا شُری داستان، کرُن پان قربان، کرُن پان قربان۔ دیُن جان حسینس، اتھ حسینی لگے، ہے اتھ حسینی لگے۔ دیُن جان حسینس، اتھ حسینی لگے، اتھ حسین۔ وفادار صاحبو، وفاداری لگے، وفادار۔ ون سا مقابل کرنس اتھ مقابلے لگے، اتھ مقابلے۔ لاسٹُک مصرٕ بوٗزِو، أتی کرو اختتام۔ آیندٕ کُس آسہِ پتہٕ ماہِ محرمس منٛز تہٕ کتہِ پٮ۪ٹھ وۄتھِ یہِ داستانہِ حرف ضرب بیٚیہِ تہٕ کتہِ پٮ۪ٹھ بوزو أسۍ؟ انشاءاللہ دعا کرو، اللہ تعالیٰ کٔرِن عمرِ دراز عطا، بیٚیہِ دِیِن رٕژٕ رٕژٕ عملہٕ کرنُک توفیق۔ ونان چھُے زبٲنی، ونان چھُے زبٲنی، بوزان چھی ربٲنی، بوزان چھی ربٲنی۔ میانہِ کرٛٮ۪کہٕ گژھن نہٕ ضایع، زٕے گژھن نہٕ ضایع۔ ییٚلہِ پیورس ووٚتھ مسلہٕ، ہے ترٛیش گٔیا کربلاہس منٛز بنٛد کِنہٕ نہٕ؟ اگر کٔشیٖرِ منٛز کانٛہہ ماجہِ ہُنٛد گوٚبُر تتھ بُتھِ لوٚگ، سُہ اوس مُبارک احمد ربانی، ییٚمۍ پان دیُت تمہِ ساتہٕ اہلِ بیتِ اطہارن ہٕنٛدِ طرفہٕ، ییٚمۍ فُل سپورٹ کوٚر، ییٚمۍ سارے تاریٖخی کِتابہٕ منٛز مٲدانس انہِ، تتھ مسلس کوٚرُن قلع قمع ہمیشہِ ہمیشہِ خٲطرٕ۔ یِمے چھِ دۄہ چلان۔ مےٚ چھُ کشتواڑ پٮ۪ٹھ کران اکھ نفر فون۔ فون، زانٛہہ زانٛہہ نہٕ فون کرُن۔ فون کوٚرُن، سلامہ بندی کھا کوٚرُن، امہِ پتہٕ ووٚنُن، دوٚپُن، مُبارک صٲبس چھُ مُبارک۔ مےٚ ووٚنُس، حضرت، کتھ چیٖزس؟ دوٚپُن، آز اوسُس بہٕ تتھ مجلسہِ منٛز، تتہِ آو وننہٕ، یہِ کینٛژھا کٔشیٖرِ منٛز چھُ مُبارک احمد ربٲنی کران، تہِ چھُس اہلِ بیتن ہٕنٛدِس دربارس منٛز موٗجوٗد۔ میانہِ کرٛٮ۪کہٕ گژھن نہٕ ضایع کینٛہہ، میون یہِ کربلا ونُن گژھِ نہٕ ضایع کینٛہہ، تُہۍ بیدار کرٕنۍ گژھِ نہٕ ضایع کینٛہہ، تُہنٛدٮ۪ن کنن تام حقٕچ آواز واتناوٕنۍ گژھِ نہٕ ضایع کینٛہہ، تُہۍ کربلہٕکۍ داستان نِش خبردار کرُن گژھِ نہٕ ضایع کینٛہہ۔ میں اس سے پہلے بھی اس بارگاہ کا گداگر تھا، آج بھی غلام حسین ہوں، اور انشاءاللہ جب تک دم میں دم ہے، جب تک وجود میں سانس چلتی رہے گی، اہل بیت اطہار کا ڈنکا بجاتا رہوں گا۔ تِم چھِ بوزان، تَتہِ چھِ انشاءاللہ تُہٕنٛز کرٛٮ۪کھ قبوٗل، ییٚلہِ تُہۍ ونان چھِو، صلی اللہ علی محمد وعلی آل محمد واصحاب محمد و اہل بیت محمد۔ تُہٕنٛز یِم کرٛٮ۪کہٕ چھَنہٕ ضایع کینٛہہ، یِم چھِ تَتھ بارگاہَس منٛز بالکل واتان، یِم چھِ تَتھ بارگاہَس منٛز بالکل قبوٗل، یِمَن چھِ تَتھ بارگاہَس منٛز اجابت۔ صرف گژھِ یورَے یوت لول آسُن۔ ٲخری مصرٕ بوٗزِو۔ ونان چھُے زبٲنی، بوزان چھی ربٲنی، بوزان چھی ربٲنی۔ ژٕ بنیوکھ حسینی، اتھ حسینی لگے، ہے اتھ حسینی لگے۔ ژٕ بنیوکھ حسینی، اتھ حسینی لگے، اتھ حسین وفادار صاحبو، اتھ وفاداری لگے، وفادار مقابل کرنس، اتھ مقابلی لگے، اتھ۔ أمۍ بوٗز امام حسینس خلاف کینٛہہ کتھٕ، أمِس گوٚو نہٕ برداشت، أمۍ تُج تلوار أمِس علی بن کرزہس خلاف۔ أمِس وولُن اکوے تلوارِ دب۔ تاریخ دپان اگر نہٕ پٔتۍ کِنۍ یزید نواز آیہِ، أمِس سجاو ژوروٕنی ٹٲرن وتہِ پٮ۪ٹھ پھۄکھ نیٖرِتھ، یِژھ ؤژھ امام حسین سٕنٛدِس أمِس پہلوان سٕنٛدِ طرفہٕ یہِ تلوار۔ یِہوٚے جذبہٕ کٔرِنو تۄہہِ تہِ عطا، یِہوٚے جذبہٕ کٔرِن مےٚ تہِ عطا۔ سون زُو لٔگِن چھیٚپہِ اہلِ بیتِ اطہارن، سٲنۍ یہِ غۄلٲمی کٔرِن تِم منظوٗر، سانٮ۪ن یِمن آہن تہٕ نالن بٔنِن تِم خریٖدار، یِم سپدن قبوٗل بدربارِ اہلِ بیت اطہار۔ صلی اللہ علی محمد۔ وأصحاب۔ چھُس باب محمد مصطفیٰ، مادر یِمن خاے آ نوٗرِ دیدے مرتضیٰ، جانان چھُم در کربلا۔ صلی اللہ علی وعلی آل وأصحاب۔ وأزواج محمد وذريات۔ وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه أجمعين.